حضرت مولانا طارق جمیل صٲبس ییٚمہِ ساتہٕ رسول پاک صلی اللہ علیہ وسلمن ہٕنٛز زیارت گٔے خوابس منٛز، نبی پاک چھُ تٔمِس مولانا سٕنٛدِس ریشس پنُن دستِ مبارک کِتھ کٲٹھۍ پھیران، پتہٕ چھُس ونان کہِ چون دیٖن ٲسِن سلامت، چون دیٖن ٲسِن سلامت، چون دیٖن ٲسِن سلامت۔ ییٚمِس نبی پاک صلی اللہ علیہ وسلم فرمایہِ کہِ چون دیٖن ٲسِن سلامت، سۄ ذات چھِ اتے سلامت، تُہُنٛد دیٖن روزِ تہِ سلامت۔ ہاں، اختلاف ہیٚکہِ گٔژھِتھ کینٛژن فروعی مسائلن منٛز، لیکن مولانا طارق جمیل صٲب چھُ اکھ عظیٖم ہستی، اکھ نعمت وٕنکٮ۪ن پوٗرٕ اُمتس۔ ییٚمہِ ساتہٕ مفکر اسلام حضرت مولانا ابو الحسن ندوی صٲبن تِہُنٛد بیان بوٗز، ابو الحسن ندوی چھنہٕ لۄکٕٹ ہستی کینٛہہ، تِمو ییٚمہِ ساتہٕ مولانا طارق جمیل صٲبُن بیان آمنے سامنے بوٗز، امہِ پتہٕ چھِ مفکر اسلام راے اکھ دِوان، دپان، ییٚمہِ ساتہٕ مےٚ مولانا طارق جمیل صٲبُن بیان بوٗز، مےٚ ہسا گٔے دِلس منٛز اکھ اُمید پٲدٕ کہِ یۄس فکر، تڑپ، علم، سُہ اندازِ بیان اوس سانٮ۪ن اسلافن آسان، أسۍ ٲسۍ کتابن منٛز پران، سۄ رمق، سۄ چمک وٕچھ مےٚ مولانا طارق جمیل میں۔